Auzubillahiminash-shaytanir-rajim. Bismillahir-rahmanir-rahim. Assalamu alaikum wa rahmatullahi wa barakatuh. Yeh chh class 7th social science lesson. Yah maz parun chh az topic powers of president. Paytmis pare how is law made, कानून किस कन बना यह हसा अकिस बिल हंदिस फॉर्मस मज प्रपोजल त्रान कुन तो हाउस मज चाहे सो लोकसभा या राज्यसभा पत् पे तथ बिल हसा दो कस्म हसा गई मनी बिल तो ब्या हसा गई नॉन मनी बिल। मनी बिल इंट्रोड्यूस कर सिर्फ लोकसभा मज नॉन मनी बिल सह इंट्रोड्यूस कर दुशन हाउस मज चाहे सो लोकसभा या राज्यसभा पत् पोर तथ मज दुशम हाउस कुन बिल पास करान अम पे ग सो प्रेसिडेंटस नश ये प्रेसिडेंट पन कंसेंट दिवान साइन करान तम पे बना यह लॉ। पत् पे प्रेसिडेंटस कत पावर्स आज पन्नस प्रेसिडेंट powers of president. The president has the power to appoint and remove high officials of the union government. It can say J&K as union territory. President has power to high officials as lieutenant governor. Amas hekan tas is lieutenant governor as ye kimis remove the karit ye biggest appoint the karit. She appointed state governors, the advisory, the attorney general, the chief election commissioner, other election commissioners. अमिस पावर कस अपॉइंट कर स्टेट गवर्नर या अटॉर्नी जनरल या चीफ इलेक्शन कमिश्नर यम बाकी इलेक्शन कमिश्नर्स अमन कर अपॉइंट यह प्रेसिडेंट सोन या द चीफ जस्टिस ऑफ इंडिया एंड अदर जजेस ऑफ द सुप्रीम कोर्ट यम सुप्रीम कोर्ट जजेस अमन अपॉइंट कर सोन प्रेसिडेंट प्रेसिडेंट ऑफ इंडिया यह इत पावर्स यह पर चाहे सो इलेक्शन कमिश्नर चेयरमैन ऑफ इलेक्शन कमिश्नर या जजेस सुप्रीम कोर्ट अमन कर अपॉइंट प्रेसिडेंट ऑफ इंडिया। चेयरमैन एंड मेंबर्स ऑफ द पब्लिक कमीशन यम पब्लिक कमीशन पब्लिक सर्विस कमीशन बाकी कमीशन अमन चेयरमैन अमन अपॉइंट कर सिर्फ अपॉइंट कर द प्रेसिडेंट ऑफ इंडिया या प्रेसिडेंट इस कंट्री द एडमिनिस्ट्रेशन ऑफ द यूनियन टेरिटरीज इज डायरेक्टली अंडर हिज हर कंट्रोल इस यूनियन टेरिटरी डायरेक्टली प्रेसिडेंट कंट्रोलस मज अम्स थोमुत लेफ्टिनेंट गवर्नर युथ अम फंक्शन कर नायब अम सुन मगर सारी पावर अमिक यूनियन टेरिटरी हंद प्रेसिडेंटस अथस मज यह सन J&K यूनियन टेरिटरी आज सारी पावर इस प्रेसिडेंट रामनाथ कोविंद अम सस अथस मज। As the head of the state, the president appoints ambassadors and receives ambassadors from the foreign countries. क्योंकि प्रेसिडेंट हेड ऑफ द स्टेट यह अपॉइंट कर एम्बेसडर बाकी कंट्रीन खतर बे रिसीव बाकी कंट्री पे एम्बेसडर्स तम कर रिसीव या तमन यह पे एम्बेसडर बाकी कंट्रीन में सोजा कुस एम्बेसडर कम जाए सोजुन अमिस अपॉइंट कर प्रेसिडेंट ऑफ इंडिया। द प्रेसिडेंट इज द सुप्रीम कमांडर ऑफ द डिफेंस फोर्स ऑफ इंडिया यह सुप्रीम कमांडर सुप्रीम गो सारे टॉप कमांडर सह प्रेसिडेंट ऑफ इंडिया डिफेंस इस फौज यह पकान प्रेसिडेंट इशारन पे he she can decide war, make peace and conclude treaties with other countries. अमिस पावर कुन मुल्क खिलाफ जंग कर जंगुक ऐलान कर या कुन मुल्क सहित अमनुक कह माहिदे कर या बाकी ट्रीटीज प्रेसिडेंट कर द प्रेसिडेंट हैज आल्सो पावर्स टू पार्डन प्रेसिडेंट ये पावर्स यह कंस तो माफ कर he she can also issue ordinance when the parliament is not in session. प्रेसिडेंट पावर्स यह कंस तो माफ कर अगर कहीं सजाई मौत पे अगर प्रेसिडेंट पे अपील त्राय यह सजाई मौत चेंज कर उम्र कैद मज चेंज कर अमिस पावर्स यह कंस तो माफ तो कर यह कह ऑर्डिनेंस इशू कर पार्लियामेंट
یُس حظ پارلِمٮ۪نٛٹ آسہِ وٮ۪ن دَ پارلِمٮ۪نٛٹ اِز ناٹ اِن سٮ۪کنٛڈ ییٚلہِ پارلِمٮ۪نٛٹ آسہِ بَناونہٕ آمٕژ کینٛہہ ییٚلہِ اٮ۪لٮ۪کشَن چھِ آسان تَتھ منٛز ہیٚکہِ پَتہٕ تَتھ دوران کانٛہہ تہٕ آرڈِنَنٕس پاس کٔرِتھ ییٚلہِ اٮ۪لٮ۪کشَن گژھان چھِ 5 ؤہٕرۍ بعد پَتہٕ چھِ اَکھ ٹایم یَتھ منٛز یِم پَنُن کَمپین چَلاوان چھِ باقٕے یِم پارٹیٖز آسان چھِ اَتھ دوران ہیٚکہِ یہِ کانٛہہ تہٕ آرڈِنَنٕس پاس کٔرِتھ دِس آرڈِنَنٕس اِز گُڈ ایز لا یہِ ہَسا چھِ یِتھَے کٔنۍ آسان یُس اَکھ لا آسان چھِ دَ پرٛٮ۪زِڈٮ۪نٛٹ ہیز اِمپاٹَنٛٹ اٮ۪مَرجَنسی پاوٲرٕز ٹُو میٖٹ اٮ۪نی کایِنٛڈ آف ایبنارمل سُچویشَن اگر اَسہِ مُلکَس منٛز کانٛہہ تہِ حالات گژھن خراب ایبنارمل سُچویشَن آز چھِ ایبنارمل سُچویشَن سٲنِس کَنٹرٛی منٛز اَسہِ چھِ باسان چینُک تھرٛٮ۪ٹ وارُک تھرٛٮ۪ٹ باسان چھِ یہِ ہَسا ہیٚکہِ کانٛہہ تہٕ ایمَرجَنسی نٲفِظ کٔرِتھ اِف دَ سیکیورٹی آف اِنڈیا اِز تھرٛٮ۪ٹنٕڈ باے وار آر آرمٕڈ ریبیلیَن اگر ہَسا کُنہِ مُلکُک خطرٕ آسہِ اَسہِ جنگُک یا اَسہِ ہَسا گژھِ مُلکَس منٛز کانٛہہ بغاوت شروٗع دَ پرٛٮ۪زِڈٮ۪نٛٹ کین ڈِکلیَر اے سِٹیٹ آف ایمَرجَنسی یہِ ہَسا ہیٚکہِ مُلکَس منٛز ایمَرجَنسی نٲفِظ کٔرِتھ سیکنٛڈلی اِف دَ گورمٮ۪نٛٹ اِز اِن دَ سِٹیٹ کین ناٹ بی کیریٖڈ آن اِن اٮ۪کاڈنس دَ پرٛووِجنٕز آف دَ کانسٹِٹیوٗشن دَ پرٛٮ۪زِڈٮ۪نٛٹ کین ڈِکلیَر ایمَرجَنسی اِن دَ سِٹیٹ اگر ہَسا کانٛہہ سِٹیٹ آسہِ اَتہِ یِم ہَسا نُمٲیندٕ گان آسان یِم ہَسا آسان یُس پارٹی آسہِ اَتہِ حکوٗمتَس منٛز آمٕژ یِم ہَسا چھِنہٕ ہٮ۪کان مُلکٕچ یہِ ہَسا یہِ کٲم تَمہِ آیہِ کٔرِتھ کانسٹِٹیوٗشَن وَنان چھِ پرٛٮ۪زِڈٮ۪نٛٹَس چھُ پاوَر یہِ ہَسا ہیٚکہِ ایمَرجَنسی اَتھ دوران تہِ نٲفِظ کٔرِتھ دَ پرٛٮ۪زِڈٮ۪نٛٹ ٹیکٕس اوٚوَر دَ ہول ؤرٕک آف دَ ایگزِکیوٗٹِو اینڈ سَسپٮ۪نٛڈ دَ سِٹیٹ اٮ۪سَمبلی دِس اِز کالڈٕ پرٛٮ۪زِڈٮ۪نٛٹٕس روٗل ییٚلہِ اَسہِ مُلکَس منٛز یِتھۍ حالات آسان واریاہ خراب چاہے یہِ چھِ کَران پَتہٕ حکوٗمت کَران ڈِزالو کَران چھِ پرٛٮ۪زِڈٮ۪نٛٹ اَمہِ پَتہٕ چھِ بَنان کٲم أمِس گژھان یُس روٗل گژھان تَتھ چھِ وَنان پرٛٮ۪زِڈٮ۪نٛٹ روٗل صدر راج تھٲڈلی دَ پرٛٮ۪زِڈٮ۪نٛٹ اِز سیٹِسفایڈ دیٹ دَ فاینانشَل سٹیبلٹی آف دَ کَنٹرٛی اِز تھرٛٮ۪ٹنٕڈ ہی شی کین ڈِکلیَر اے فاینَل ایمَرجَنسی ییٚمیُک آز خطرٕ باسان چھِ اگر ہَسا مُلکَس منٛز باسہِ یُس ہَسا مُلکُک اِکانمی چھِ یا فاینانشَل یہِ چھِ فاینانشَل کرٛنٛچ ہَسا گژھِ یا مُلکَس منٛز گٔے حالات جی ڈی پی گوٚو واریاہ ڈاوُن تیٚلہِ ہَسا ہیٚکان مُلکَس منٛز گٔژھِتھ ایمَرجَنسی نٲفِظ تَتھ چھِ وَنان أسۍ فاینانشَل ایمَرجَنسی یہِ کَر چھِ گژھان یہِ ہَسا تَمہِ سۭتۍ ییٚلہِ اَسہِ مُلکَس منٛز واریاہ یۄس حظ یہِ آسان چھِ اَسہِ یَتھ جی ڈی پی وَنان چھِ جی ڈی پی گرٛوتھ گژھِ واریاہ کَم اَمہِ وقتہٕ یُس ایمَرجَنسی نٲفِظ تَتھ چھِ وَنان أسۍ فاینانشَل ایمَرجَنسی ییٚمیُک آز چرچہِ آسان چھِ زیادٕ پیپرَن منٛز آسان یا ٹی وی چَنلَن منٛز کہِ مُلکَس منٛز ہیٚکہِ فاینانشَل ایمَرجَنسی گٔژھِتھ کہِ مُلٲزِمَن ہیٚکہِ یِم اَسہِ مُراد یِم ہٮ۪کَن کَم دِتھ دَ پرٛٮ۪زِڈٮ۪نٛٹ ایٚگزَرسایز آل دیٖز پاوٲرٕز آن دَ ایڈ اینٛڈ اٮ۪ڈوایز آف دَ پرٛایِم مِنِسٹَر اینٛڈ دَ کاوُنسِل آف مِنِسٹَر مگر یہِ چھِنہٕ ہٮ۪کان پانَے یہِ سورُے کٔرِتھ کینٛہہ یُس اَسہِ آسان چھِ چیٖف پرٛایِم مِنِسٹَر آسان چھِ مُلکُک آسان چھِ یہِ چھِ أمۍ سٕنٛدۍ مَشوَرٕ کٔرِتھ کَران أمۍ سٕنٛدۍ کاوُنسِل آف مِنِسٹَر سٕنٛدۍ مَشوَرٕ کٔرِتھ گژھان پَتہٕ کانٛہہ فٲصلہٕ نِوان چاہے سُہ فاینانشَل ایمَرجَنسی آسہِ کَرٕنۍ یا مُلکَس منٛز پرٛٮ۪زِڈٮ۪نٛٹ روٗل آسہِ نٲفِظ کَرُن یا بیٚیہِ تہِ کانٛہہ ایمَرجَنسی نٲفِظ آسہِ کَرٕنۍ یہِ ہیٚکہِ نہٕ پانہٕ ڈایریکٹلی چھِنہٕ کَران یہِ کینٛہہ أمِس چھِ پاوَر تہِ آسان مگر یہِ چھِ اَتھ منٛز نِوان یُس اَسہِ آسان چھِ یہِ چھِ اٮ۪ڈوایس ہٮ۪وان چیٖف پرٛایِم مِنِسٹَرَس بیٚیہِ چھِ ہٮ۪وان أمۍ سٕنٛدٮ۪ن مٮ۪مبَرَن سُہ اوس روز دَ پرٛایِم مِنِسٹَرَس کۭتیاہ پاوٲرٕز آسان چھِ